قحط سٲلی گٔے در زمانہٕ موسیٰ علیہ الصلوۃ والسلام۔ یِتھ پٲٹھۍ اَسہِ پٔر نٮ۪ماز، تَتھ چھِ وَنان صلاۃ الاستسقاء۔ ییٚلہِ نہٕ روٗد پیٚیہِ، ییٚلہِ نہٕ شیٖن پیٚیہِ، تیٚلہِ کیٛاہ چھِ کَرٕنۍ؟ نٮ۪ماز پَرٕنۍ، مٲدانَس منٛز نیرُن، کۄکَر ہٮ۪تھ، چاروٲے ہٮ۪تھ، بَچہِ ہٮ۪تھ، بُڈٕ ہٮ۪تھ، پرٛٲنۍ پَلو لٲگِتھ۔ یہِ پَلو پھِرِتھ کَرُن پیش یِتھ پٲٹھۍ، یِم اَتھٕ یِتھ پٲٹھۍ کَرٕنۍ پیش۔ درٛاو موسیٰ علیہ الصلوۃ والسلام، 1000 نفر ہٮ۪تھ نہٕ، 40,000 نفر۔ کۭتیٛاہ؟ 40,000۔ موسیٰ علیہ السلام گوٚو کلیم اللہ۔ أمۍ ییٚلہِ دعا کوٚر، اللہم اسقنا غیثا مغیثا، اللہم اسقنا غیثا مغیثا۔ اورٕ آیہِ آواز، اورٕ آیہِ وحی۔ 40,000 منٛز چھُے اکھ گۄناہ گار۔ 40,000 منٛز چھُے۔ از اگر بہٕ نظرا دِمہٕ، از چھُس بہٕ مولوی تہِ گۄناہ گار، مقتدی تہِ گۄناہ گار۔ یہِ 40,000 منٛز اکھ گۄناہ گار، یہِ کڑُن نٮ۪بر تہٕ بٲرِش کری نٲزِل پروردگار۔ موسیٰ علیہ السلامن پوٚر واز، میون واز بوزن والیو، 40,000 منٛز چھُ أکۍ کٔرمٕژ رۄب سٕنٛز نافرمٲنی، سُہ نِیہِ نٮ۪بر، سُہ کٔرِن اعتراف۔ یہِ گۄناہ گار تہِ چھُ میٲنۍ پٲٹھۍ أتھۍ مجموعہس اندر۔ یِتھ پٲٹھۍ مےٚ پیٚیہِ پنٕنۍ گۄناہ یاد، ژےٚ پیٚیی پنٕنۍ گۄناہ یاد۔ عرشہِ والہِ، أسۍ ہے کھجل کار گژھو، اگر ژےٚ بغٲر بیٚیہِ کٲنٛسہِ ونو۔ کیازِ راز گویم بخلق خوار شوم۔ سعدی کِنہٕ جامی چھُس ونان، تِم چھُس راز گویم بخلق خوار شوم، با تو گویم بہ زر گوار شوم۔ عرشہِ والہِ، اگر پنٕنۍ راز تراو چانٮ۪ن بندن نِش، بہٕ گژھٕ کھجل تہٕ خوار۔ مگر بہٕ چھُے ژےٚ رازدارس نِش منٛگان۔ أمۍ تہِ ووٚنُس، دوٚپنس، وُنیُک تام کوٚرُم توبہٕ اَپُز، مگر عرشہِ والہِ، اگر بہٕ از 40,000 منٛز نٮ۪بر نیرے، بہٕ کِتھ پٲٹھۍ کرٕ زندگی بسر؟ بہٕ گژھٕ رسوا، بہٕ گژھٕ کھجل خوار۔ وُنیُک تام اوسُم نہٕ کوٚرمُت توبے نصوحا، مگر از چھُس یہِ وعدٕ کران، صلاۃ الاستسقاء پرنہٕ وِزِ از کوٚر مےٚ پوٚز توبہٕ چانہِ دربار۔ از کوٚر مےٚ پوٚز توبہٕ۔ أسۍ تہِ ونہوس، کٔرِو وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ چارے چھُس نہٕ وننس۔ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ گۄناہ چھی مےٚ واریاہ، مگر کٔمۍ چیٖزن کوٚرُس وننہٕ خٲطرٕ تیار؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روٗح در بدن ژام۔ ندا کیٛاہ؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روٗح در بدن ژام۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ یوت نہ جدا در دل گیم یِم، ژےٚ چھُے معلوم کم چھِم۔ کٲنٛسہِ مول، کٲنٛسہِ موج، کٲنٛسہِ بوے، کٲنٛسہِ اولاد، کٲنٛسہِ بیٚنہِ، کٲنٛسہِ بیٚیہِ کانٛہہ رشتہٕ دار، کٲنٛسہِ یار، کٲنٛسہِ دوست، کٲنٛسہِ جگر۔ دپُس جدا در دل گیم یِم، ژےٚ چھُے معلوم۔ نوم کم چھم برحمت پان دِختار، مےٚ بخشُم یا الہی برحمت پان دِختار، مےٚ بخشُم یا الہی۔ 40,000 منٛز میٲنۍ پٲٹھۍ گۄناہ گارا، یہِ چھُس أنٛدرٕے ونان، از کوٚر مےٚ پوٚز توبہٕ۔ اوٚبُر کھوٚت، بٲرِش برسے، موسیٰ علیہ السلام ییٚمہِ ہم کلام سپُد، عرشہِ والہِ تٔمۍ نے کوٚر اعترافٕے، ژےٚ برسٲوٕتھ بٲرِش۔ اتھ چھُ ووٚنمُت فارسی نعت خوانن، رحمتِ حق تعالیٰ، رحمتِ حق تعالیٰ بہانہ میں تراشم، رحمتِ حق تعالیٰ بہانہ میں تراشم۔ رب سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ تُلکھ نا وٕنکیٚس اتھٕ تھوٚد؟ دپہس نا، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ مےٚ اوس یہِ بندٕ بچاوُن از نارِ جہنم۔ ربن أنۍ پنٕنۍ رحمت غٲلب۔ موسیٰ علیہ السلامس دوٚپُن، أمِس دپ نٮ۪بر نیر۔ موسیٰ علیہ السلام چھُ دپان، وۄنۍ ییٚلہِ توبہٕ تہِ کوٚرتھس قبوٗل، کرکھ نا مےٚ پٮ۪ٹھ عنایت، مےٚ ہایہِ ہن یہِ کُس خۄش بختا، ییٚمِس مہربان گوٚو پروردگار، ییٚمِس توبہٕ کوٚر قبوٗل پروردگارن، مےٚ ہایہِ ہن نا۔ موسیٰ، مےٚ نے تمہِ ساتہٕ کوٚر رسوا ییٚلہِ نافرمٲنی اوس کران۔ ازے فرما بردار، از کتہِ ہاون پننِس مخلوقس کُس اوس 40 ؤرین نافرمان؟ از کتہِ ہاون؟ ادٕ چھُکھ ژٕ کلیم اللہ، مگر ژےٚ نِش تہِ تھایہِ یہِ رازس منٛز ذاتِ پاکہِ حضرت اللہ۔ توبوا الی اللہ توبۃ۔ ؤنِو یِیو برارِ آنگنہٕ کیو مسلمانو، ہتا ادٕ چھُ شرک گوٚمُت، ادٕ چھُ بدعت گوٚمُت، ادٕ چھُ شراب چوٚمُت وُنیُک تام۔ بدترین خطیب گوٚو سُہ یُس مایوس کرِ گۄناہ گارس۔ بدترین واعظ گوٚو سُہ یُس مایوس کرِ عیب دارس۔ بدترین مقرر گوٚو سُہ یُس مایوس کرِ گۄناہ گارس۔ مایوسی نہ۔ وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرارس، بہٕ چھُس تس انتظارس منٛز۔ لگس پٲری، لگس پٲری، پنٕنۍ دردِل ونٛدس سٲری۔ لگس پٲری، لگس پٲری، پنٕنۍ دردِل ونٛدس سٲری۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رُچھنس بہٕ از تامتھ، بہٕ چھُس تس انتظارس منٛز۔ تٔمی رُچھنس بہٕ از تامتھ، بہٕ چھُس تس انتظارس منٛز۔ تٔمی کھیووُس تمی چووُس، تمی برائے حق تھووُس، تمی کھیووُس، تمی چووُس، تمی برائے حق تھووُس، تمی لوکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ تمی لوکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ دلس چھم فرحت شادی، سُہ بخشم پوٗرٕ آزٲدی۔ دلس چھم فرحت شادی، سُہ بخشم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ وفادارس مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرارس، بہٕ چھُس تس انتظارس منٛز۔ واجب الاحترام امام محترم انتظامیہ مسجد شریف ہذا، ناظم تبلیغ جمعیت اہل حدیث، ضلعی جمعیت، تحصیل جمعیت زوما، تۄہہِ عظیم گرامی قدر سامعین محترم، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ بے انتہا درود و رحمت، درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄشوے چھِ مبارک بٲدی ہٕنٛدۍ حقدار۔ انتظامیہ تہٕ پارٹیسپنٹ، شرکا، منیجمنٹ تہٕ شریک سپدن وٲلۍ۔ یتھ پُرفتن تہٕ پُر آشوب دورس منٛز یِتھٮ۪ن مجلسن ہُنٛد اہتمام کرُن صد مبارک۔ صدر محترمس، أمۍ سٕنٛزِ مکمل باڈی، ییٚتہِ کٮ۪ن غیور مسلمانن، تحصیل جمعیتس، ضلع جمعیتس تہٕ تۄہہِ ہِوٮ۪ن وفادارن تہٕ وفا شعارن۔ غرض کیٛاہ؟ ییٚتہِ سمنس تمہِ دۄہٕچ تیٲری، یُس دۄہ بیان کوٚر قرآن مجیدن، کان مقدارہ 50,000 سنہ۔ فرمووُکھ، سُہ دۄہ چھُ دُنیہٕچہِ گِنتی مطابق 50,000 ؤرین برابر اکھ دۄہ کوٚرمُت بیان قرآن مجیدن۔ ییٚتِکۍ 50,000 ؤری۔ تتیُک اکھ دۄہ کوٚر سورہ معارجس اندر کُنُے بیان قرآن مجیدن، یعنی رب کائناتن۔ عرض آو کرنہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ای الناس اقیس؟ مےٚ ؤنۍتو، سٲیلن کوٚر سوال، اسہِ کٔرۍتو باوتھ، لُکو منٛز کُس حض عقل مند یا رسول اللہ صلی اللہ علیہ وسلم؟ پننہِ جایہِ چھُ اسہِ سارنٕے دعویٰ۔ أسۍ چھِ باضمیٖر، أسۍ چھِ باشعوٗر، أسۍ چھِ انٹلیکچوئل، أسۍ چھِ ڈیپتھ تھاوان، أسۍ چھِ ویژنری، أسۍ چھِ نالیجبل ون، أسۍ چھِ لٹریٹ ون، أسۍ چھِ امنگ آل the people دانا، بینا، زیرک، فطین، چالاک۔ اللہ تعالیٰ تھٲوِنو سارنٕے عقلہِ ہُنٛد ژونٛگ روشن۔ آمین یا رب العالمین۔ مگر ییٚلہِ شریعتٕچ عٲنکھ لاگو، عرض آو کرنہٕ، "أي الناس أقيس"، لُکو منٛز کُس حض ساروی کھۄتہٕ عقل مند یا رسول اللہ صلی اللہ علیہ وسلم؟ زٕ جواب دِتۍ، زٕ نۄقطہٕ کٔرِکھ بیان۔ فرمو، "كثرة ذكر الموت"۔ گۄڈٕنِچ نِشٲنی چھُ دانا اِنسانس، سُہ آسِوٕ کران کثرت سان موت یاد۔ کیازِ تٔمۍ آسہِ پوٚرمُت سورہ جمعہ، تٔمۍ آسہِ پوٚرمُت، "قل إن الموت الذي تفرون منه فإنه ملاقيكم ثم تردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون"۔ وَن حض تِمن، یِم موتہٕ نِش ژلن یا رسول اللہ صلی اللہ علیہ وسلم۔ میانیو مسلمانو، تیٚلہِ سا قرآنِ مجیدس پرٛژھِو یورٕ سوال، دٔپِوس، موتہٕ نِش ہیوٚکا کانٛہہ ژٔلِتھ؟ ہیٚکیٛاہ ژٔلِتھ؟ ہیٚکیٛاہ ژٔلِتھ؟ "لو كانت الدنيا بقاء"، اگر دُنیاہس آسہِ ہے پرمیننسی، اگر دُنیاہس آسہِ ہے ہمیشگی، اگر دُنیاہس آسہِ ہے وفادٲری، تیٚلہِ گوٚژھ کرُن دُنیا گۄڈٕنیتھ وفا با محمد رسول اللہ صلی اللہ علیہ۔ تیٚلہِ گوٚژھ نہٕ موتس سۭتۍ پیوٚن ملاقات کرُن۔ چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ۔ مگر قرآن چھِ دانٲیی ہٕنٛز کِتاب، قرآن چھِ حکمتٕچ کِتاب، قرآن چھِ شعوٗر والٮ۪ن ہٕنٛز کِتاب، قرآن چھِ عقل مندن ہٕنٛز کِتاب، قرآنِ مجیٖد چھِ علمہٕ واجِنۍ کِتاب، قرآنِ مجیٖد چھِ دانٲیی ہٕنٛز کِتاب۔ تیٚلہِ کیٛاہ ووٚن قرآنِ مجیٖدن یِم موتہٕ نِش چھِ ژلان؟ قرآنِ مجیٖدُک امیُک تفسیٖر کوٚر علماہو، اوے چھِ مجلس یِوان منعقد کرنہٕ۔ ییٚتہِ چھَنہٕ مخالفت، ییٚتہِ چھُنہٕ اختلاف، ییٚتہِ چھُنہٕ انتشار، ییٚتہِ چھُنہٕ افتراق، ییٚتہِ چھُنہٕ برادری پھوٗٹ ترٛاونُک کردار۔ ییٚتہِ چھِ أسۍ سٲری نم تہٕ ماس۔ چھِنہ نم تہٕ ماس؟ انشاءاللہ۔ مگر تیٚلہِ کیٛاہ ووٚن قرآنِ مجیٖدن موتہٕ نِش ژلُن؟ فرماوان علماء، موتہٕ نِش گوٚو ژلُن، یُس نہٕ یِمنٕے 60 ؤرین تہٕ 70 ؤرین تھایہِ موتہٕ پتہٕ چہِ زندگی خٲطرٕ توشہٕ جمع، یُس غٲفِل روٗد، یُس نادان روٗد، یُس مست روٗد، یُس مگن روٗد، ییٚمِس نہٕ یہِ روٗد خیالٕے یہِ موتُک، سُہ رٹن خاصن تہٕ عامن۔ ییٚمِس نہٕ خیالٕے روٗد، "كل نفس ذائقة الموت وإنا إليكم ترجعون"۔ لوٗکو، پرٛٮ۪تھ کٲنٛسہِ چھُ موتس سۭتۍ کرُن ملاقات۔ افسر چھا، مےٚ ہیوٗ طالب علم چھا، تۄہہِ ہیوٗ دانا چھا، تۄہہِ ہیوٗ امیر چھا، تۄہہِ ہیوٗ سرمایہ دار چھا، مگر موتس سۭتۍ چھُ کرُن پرٛٮ۪تھ کٲنٛسہِ ملاقات۔ وۄنۍ کُس گوٚو دانا؟ كثرة ذكر الموت۔ دانا گوٚو یُس بار بار کرِ موت یاد، یہِ موتُک، سُہ رٹن خاصن تہٕ عامن، یِہوٚے خٲلی کرن شہرن تہٕ گامن، یِہوٚے خٲلی کرن شہرن تہٕ گامن۔ یہِ چھا پانے یِوان؟ مرُن تھوٚومُت چھُ حضرتِ ذوالجلالن، خدائے لازوالن تہٕ بے مثالن۔ مولوی صٲب، اجتماع کمہِ خٲطرٕ؟ مولوی صٲب، جمع کمہِ خٲطرٕ گٔمٕتۍ؟ فرمووُکھ، دانا گوٚو سُہ یُس کثرت سان کرِ موت یاد۔ یہِ گٔے گۄڈٕنِچ نِشٲنی۔ دوٚیِم نِشٲنی، بیٚیہِ کرِ پریپریشن، بیٚیہِ تھایہِ آخرت خٲطرٕ زادِ راہ تیار، توشے آخرت جمع۔ دانا گوٚو سُہ، لما استعد بعد الموت۔ دانا گوٚو سُہ یُس موتہٕ پتہٕ چہِ زندگی خٲطرٕ تھایہِ سامان تیار، توشہٕ تیار۔ کیازِ؟ پتہٕ ہیٚکہِ نہٕ تتہِ نہ مزوٗرۍ کٔرِتھ، نہ عمل کٔرِتھ، نہ اجتماع کٔرِتھ، نہ نماز پٔرِتھ، نہ روزٕ تھٲوِتھ، نہ زکوٰۃ دِتھ، نہ حج ادا کٔرِتھ، نہ صدقہٕ کٔرِتھ، نہ خیرات کٔرِتھ۔ إذا مات الإنسان انقطع عنه عمله۔ ییٚلہِ انسان مران، عمل چھِ گژھان منقطع۔ عملہِ خٲطرٕ چھُ یِہوٚے موقعہٕ۔ سُہ دۄہ پاوُن یاد، یتھ دۄہس متعلق قرآنن کوٚر بیان، فَإِذَا جَاءَتِ الصَّاخَّةُ۔ دۄہ چھُ یِنہٕ وول۔ کنن بیہنایہِ سُہ دۄہ زڑ، کنن بیہنایہِ سُہ دۄہ۔ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ۔ ژلہِ انسان پننِس بٲیِس نِش، ژلہِ انسان، وَأُمِّهِ وَأَبِيهِ۔ ژلہِ انسان پننہِ ماجہِ نِش، پننِس مٲلِس نِش۔ گٔے ترٛےٚ رِشتہٕ۔ وَصَاحِبَتِهِ وَبَنِيهِ۔ ژلہِ انسان پننِس گرٕ بٲژس نِش، ژلہِ انسان پننٮ۪ن اولادن نِش۔ اللہ اکبر۔ تیٚلہِ کیٛاہ آسہِ؟ لِکُلِّ امْرِئٍ مِّنْهُمْ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ۔ پرٛٮ۪تھ کٲنٛسہِ آسہِ پنٕنۍ پنٕنۍ فِکر دامن گیٖر۔ پرٛٮ۪تھ کانٛہہ آسہِ دعا منٛگان، اللهم إني لا أسألك اليوم إلا نفسي، اللهم إني لا أسألك اليوم إلا نفسي۔ پرٛٮ۪تھ کانٛہہ آسہِ دعا منٛگان انفرٲدی طور، عرشہِ والہِ میون پان بچاو، عرشہِ والہِ میٲنۍ ذات بچاو، عرشہِ والہِ میون نفس بچاو، عرشہِ والہِ میٲنۍ شخصیت بچاو۔ وۄنۍ کُس گوٚو دانا؟ یُس موتہٕ پتہٕ چہِ زندگی خٲطرٕ یِمنٕے 60 ؤرین منٛز، یِمنٕے 50 ؤرین منٛز، ییٚتھۍ دۄہلہِ، ییٚتھۍ روتلہِ منٛز توشہٕ تھایہِ جمع۔ کیازِ دۄہ چھُ یِنہٕ وول۔ يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم۔ لوٗکو، شانگ سِکھیو، غیور مسلمانو، تُہۍ کیٛاہ سا کٔرِو؟ اتقوا ربكم، یُتھ نہٕ بے ڈر گٔژھِو، کھوٗژزیو پننِس رۄبس۔ رۄب سٕے اوت کھوٗژزیو نہٕ، رۄبٕے چھُ ونان، إن زلزلة الساعة شيء عظيم۔ بُنِل گژھِ اکہِ دۄہ، زلزل گژھِ اکہِ دۄہ۔ سُہ آسہِ نہٕ عام زلزل۔ اتھ ہسا چھِ ریکٹر سینٹرس پٮ۪ٹھ ہسا چھِ 3.5 امِچ وٕنکیٚنس ٲسمٕژ شدت، مگر نہ، ییٚلہِ سُہ پیرامیٹر یی لاگنہٕ، ییٚلہِ سُہ زلزل گژھِ، رۄب فرماوان، إن زلزلة الساعة شيء عظيم، إذا زلزلت الأرض وأخرجت الأرض أثقالها وقال الإنسان ما لها يومئذ تحدث أخبارها بأن ربك أوحى لها۔ رۄب فرماوان، ییٚلہِ یہِ زٔمیٖن یی ہِلاونہٕ، ہِلاونٕکۍ پٲٹھۍ، وأخرجت الأرض أثقالها، یہِ زٔمیٖن دی سورُے پنُن بوج نٮ۪بر دٲرِتھ۔ کٕہٕنۍ چیٖز روزِ نہٕ زٔمیٖنس اندر، پرٛٮ۪تھ کانٛہہ چیٖز نیرِ نٮ۪بر۔ رۄب فرمان، يوم ترونها تذهل كل مرضعة عما أرضعت۔ یہِ بُنیُل آسہِ تیوٗتاہ خطرناک، دۄد چاوناون واجنہِ ماجہِ گژھِ دۄد چاوناون وول بچہِ مشرف۔ أمِس آسہِ نہٕ خبرٕے بہٕ کٔمِس ٲسٕس دۄد چاوناوان۔ اللہ اکبر۔ یُس پنُن بتہٕ ٲس تراوان، یُس پنُن آرام ٲس تراوان۔ از ووتُم گوٚبرس زٕ رٮ۪تھ شۄنٛگنسٕے، زٕ رٮ۪تھ ووتُم نِندٕر کرنسٕے، مگر یہِ ٲس أمِس منٛزٕ کھڑا للناوان، منٛزٕ پتھر بِہِتھ للناوان، منٛزٕ لوری بوزناوان، منٛزٕ موبایل تھاوان کنس تل، منٛزٕ ٲسٕس ونان، اللہ، اللہ، اللہ۔ مگر ییٚلہِ بُنیُل گژھِ، رۄب فرماوان، یوم ترونها تذهل كل مرضعة عما ارضعت۔ آپ لوگ دیکھو گے، you will see، آپ لوگ دیکھو گے کہ یہِ دۄد چاوناوان موج، أمِس گژھِ پنُن دۄد چاوناون وول بچہِ مشرب۔ وتضع كل ذات حمل حملها۔ ییٚمِس رۄبن آسہِ رحمس منٛز دیُتمُت امانت، اے بے اولادن اولاد دِنہٕ والٮ۪و رۄب، کر از تمام بے اولادن اولادِ صالحن ہٕنٛز نعمت عطا، اولادِ صالحن ہٕنٛز نعمت عطا۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، سانٮ۪ن چشمن ہُنٛد شہجار۔ أسۍ چھِ سٲری منٛگان دعا، ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما۔ اے رب، بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار سانہِ گرٕ واجنہِ، سٲنۍ اولاد، اسہِ بناو متقی تہٕ پرہیزگار عیالُک زیُٹھ۔ آمین۔ مگر رب فرماوان، وتضع كل ذات حمل حملها، تُہۍ وٕچھہون ییٚمِس امانت آسہِ رحمس منٛز دِنہٕ آمُت، یہِ امانت گژھِ بُنلہِ سۭتۍ ضایع۔ أزکِس اصطلاحس اندر خبر کیٛاہ دلیل گٔے، ایبارشن گٔے۔ کیٛاہ گٔے؟ ایبارشن۔ أمِس تھوو 2 ہفتن ڈاکٹرن ریسٹ۔ وُنہِ چھِنہٕ کاز معلوم گژھان، وُنہِ چھِنہٕ وجہ معلوم گژھان، أمِس کیٛازِ گِریو حمل۔ رب فرماوان، بہٕ کرٕ ایکسپوز گۄڈے، وجہ کیٛاہ آسہِ، أمِس کیٛازِ گِرِ حمل۔ ان زلزلة الساعة شيء، بُنیُل آسہِ تیُتھ خطرناک، أمِس روزِ نہٕ رحمس اندر امانت پننِس حیتس اندر۔ سُہ امانت گژھِ ضایع۔ وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد۔ آپ لوگوں کو نظر آئے گا کہ سارا مجموعہ شرابی بنا ہوا ہے، سارے لوگوں نے شراب پی کے رکھی ہے، سارے لوگوں نے نشہ کر کے اپنے آپ کو پیش کیا ہے۔ ایسی ہی تصویر آپ کو آنکھوں کے سامنے نظر آئے گی کہ سارے لوگوں نے جیسا کہ نشہ کیا ہو، لیکن اللہ خود فرماتا ہے، وما هم بسكارى، یہ حالت آسہِ نہٕ نشہ کہِ وجہ، یہ حالت آسہِ نہٕ شراب کہِ وجہ، یہ حالت آسہِ نہٕ چٹ کہِ وجہ، یہ حالت آسہِ نہٕ ڈرگ کہِ وجہ، یہ حالت آسہِ نہٕ نشیلی ادویات کھٮ۪نہٕ کہِ وجہ کینٛہہ۔ وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد۔ یِمن حض یی نظرِ أکِس اکھ سٕنٛز حالت، زن چھِ یِم نشس منٛز، یِم نہ حض آسنٕے نشس منٛز۔ ولكن عذاب الله شديد، یہِ حض آسہِ تمہِ دۄہٕچ شدت یا رسول اللہ صلی اللہ علیہ وسلم۔ متفق علیہ، حدیث مبارک۔ يحشر الناس يوم القيامة حفاة عراة غرلا۔ أتھۍ منٛز کرکھ قبرو منٛز کھڑا پروردگار۔ کس حالت میں؟ يحشر الناس يوم القيامة حفاة۔ یِمن آسہِ نہٕ کھۄرن کِہِنۍ لٲگِتھ، ننگے پیر ان کو اٹھایا جائے گا۔ یِمن آسہِ نہٕ کھۄرن کِہِنۍ لٲگِتھ، عراة، یِمن آسہِ نہٕ بدنس پٮ۪ٹھ کٕہٕنۍ پلو، مرد ٲسۍتن یا زٔنۍ ٲسۍتن۔ کٔژ حالت گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو، غرلا، یِم آسنی سٲری غیر مختون۔ ییٚتہِ چھُ ختنہٕ کوٚرمُت، کیازِ أربع من سنن المرسلين، ژور چیٖز چھِ تمام انبیاء کرامن ہُنٛد سُنت۔ تتھ منٛز چھُ التعطر، مُشُک ملُن، یہِ تہِ چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ والسواك، مسواک کرُن تمام انبیاء کرامن ہُنٛد سُنت۔ ترٛیٚیِم چیٖز، والختان، ختنہٕ کرُن۔ 80 وُہٕرۍ آو ختنہٕ کرنہٕ ابراہیم علیہ السلامس۔ اللہ اکبر۔ تمام انبیاء کرامن ہُنٛد سُنت چھُ ختنہٕ۔ ژوٗرِم چیٖز تہِ بوٗزِو، والنکاح، نکاح کرُن تہِ چھُ تمام انبیاء کرامن ہُنٛد۔ وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. يحشر الناس يوم القيامة حفاة عراة غرلا، یِم آسنی غیر مختون۔ سورہ انبیاء ہٕچ آیت، كما بدأنا أول خلق نعيده وعدا علينا إنا كنا فاعلين۔ یِم حض تُلکھی بہٕ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ مےٚ گۄڈنِکۍ لٹہِ یِم پٲدٕ۔ ییٚلہِ یِم ماجہِ ہٕنٛدِ رحمہٕ منٛز دُنیٲوی زندگی کُن آیہِ، نہ اوسُکھ کھۄرن کینٛہہ لٲگِتھ، نہ اوسُکھ بدنس پٮ۪ٹھ پۄشاک، نہ ٲسۍ ختنہٕ کٔرِتھ، یا رسول اللہ صلی اللہ علیہ۔ وعدا علينا، یہِ چھُ وعدٕ کران سانہِ طرفہٕ، یعنی رۄب دپان، یہِ چھُ میون وعدٕ، إنا كنا فاعلين۔ أسۍ چھِ یہِ برابر کرن وٲلۍ۔ تۄہہِ زن بیہن یہِ نہٕ وٕنکیٚس۔ وٕنکیٚس زن آسو أسۍ پننِس گپ شپس اندر آوٕرۍ۔ مگر ییٚلہِ یہِ بوٗز چانہِ تہٕ میانہِ ماجہِ، ناو اوسُس عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ فرماوان، قلت يا رسول الله، الرجال والنساء جميعا ينظر بعضهم إلى بعض۔ لگہٕ ہا چٲنِس حیاہس، لگہٕ ہا چٲنِس عظمتِ کردارس، لگہٕ ہا چٲنِس عظمتِ اخلاقس، اے امت چہِ موجہِ۔ ماجہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نہٕ جسمن پٮ۪ٹھ آسہِ پلوٕے، ییٚلہِ ننگے پیر آسن، ننگے بدن آسن، غیر مختون آسن، سٲری اولین و آخرین، الرجال والنساء جميعا ينظر بعضهم إلى بعض۔ مرد تہِ آسن نہ حض، زنہِ تہِ آسن نہ حض، ينظر بعضهم إلى بعض، یِمن ما حض پیٚیہِ أکِس اکھ کُن نظر، یا رسول اللہ صلی اللہ علیہ وسلم؟ حیاہس ما حض گژھِ اثر، اخلاقس پٮ۪ٹھ ما حض پیٚیہِ اثر، شرمدٲری پٮ۪ٹھ ما حض پیٚیہِ اثر، دیندٲری پٮ۪ٹھ ما حض پیٚیہِ اثر، یا رسول اللہ صلی اللہ علیہ؟ وٕچھ کردار کیٛاہ گوٚو۔ فرماوان، الرجال والنساء ينظر بعضهم إلى بعض۔ مرد تہٕ زنہِ آسن یکجا، یِم وٕچھن نہ حض أکِس اکھ۔ اتہِ کیٛاہ بنہِ؟ قال يا عائشة الأمر أشد من أن يهمهم، من أن يهمهم۔ عائشہ، حالت آسہِ تِژھ، تتہِ ہیٚکہِ نہٕ أکِس اکھ کُن أچھ تُلتھٕے انسان۔ تِژھ آسہِ خطرناک حالت۔ ولكن عذاب الله شديد، ولكن عذاب الله شديد۔ امے دۄہٕچ تیٲری چھِ کرٕنۍ۔ گۄڈٕنیتھ کٔمِس یی لباس لاگنہٕ؟ گۄڈٕنیتھ کٔمِس یی لباس لاگنہٕ؟ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ میانیو عزیزو، میانیو شفیقو، تیٲری چھِ کرٕنۍ۔ حالات، زمانہٕ سٮ۪ٹھاہ تیزی سان گُزران۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، یتھ زمانس منٛز تُہۍ بسان چھِو، يتقارب الزمان وينقص العمل وتظهر الفتن ويكثر الهرج۔ ژور چیٖز تھٲیِو یاد۔ وقت چھُ سُکڑان۔ فِکرے ترِوٕ نہٕ یوٚتام 60 ؤری ژَلنو نیٖرِتھ، 70 ؤری نیرن، 60 ؤری نیرن، 50 ؤری نیرن۔ بہٕ چھُس زن، ژٕ چھُکھ زن راتھ زامُت، بہٕ چھُس نظر دِوان پننِس پانس کُن، بہٕ بُجرس ووتمُت۔ مےٚ مس گوٚمُت سفید، مےٚ ریش گوٚمُت سفید۔ ہے فِکرے نا تری واز پرن والے، کِتھ پٲٹھۍ ووت جمعہ؟ کِتھ پٲٹھۍ ووت 2024؟ کِتھ پٲٹھۍ ووت 1445 ہجری؟ وُنہِ چھُس بہٕ خطبہ نکاح لیکھان، 2023 چھُ یِوان لیکھنس منٛز، مگر یپٲرۍ چھِ ونان نہ، از گوٚو 27 فروری 2024۔ یتقارب الزمان، تیزی سان گُزرِ وقت۔ وۄنۍ گُزرے یا وقت بس، وینقص العمل، عمل گژھِ کم۔ وتظہر الفتن، فتنہٕ گژھن عام۔ ویکثر الہرج، اور قتل و غارت گژھِ عام، کثرت سان قتل و غارت۔ نہ آسہِ مرن وٲلِس پتہ، نہ آسہِ مارن وٲلِس پتہ، نہ آسہِ مرن وٲلِس پتہ بہٕ کیازِ موٗدُس۔ میانیو عزیزو، فرمووُکھ، وۄنۍ دِمہو زیادٕ عمر، تُہۍ کٔرِہو وۄنۍ 60 پتہٕ تیٲری، 70 پتہٕ تیٲری، 80 پتہٕ تیٲری۔ مگر فرمووُکھ، اعمار امتی ما بین ال60 الی ال70۔ چھے پتہ اجتماع کیازِ چھُ؟ چھے پتہ وعظ کیازِ چھُ پرنہٕ یِوان؟ اعمار امتی ما بین ال60 الی ال70۔ میانہِ امتٕچ ایوریج عمر آسہِ 60 پٮ۪ٹھ 70۔ ہتا نٮ۪صٕف ہا چھُکھ بُڈیومُت۔ ہتا زٕ حصہٕ ہا چھُکھ بُڈیومُت۔ ہتا قبرِ ہا چھُتھ کھۄر وولمُت۔ فرمووُکھ، میٲنِس امت آسہِ 60 پٮ۪ٹھ 70 تام زندگی لبن وول۔ اقلہم من یجوز ذلک، کمٕے آسن تِم یِم 60 کھۄتہٕ علاوٕ، 70 کھۄتہٕ علاوٕ لبن پنٕنۍ عمر۔ مگر فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، اعذر اللہ من بلغ 60 سنة، اعذر اللہ من بلغ 60 سنة۔ یُس 60 وُہُر ووت، عذر کوٚرُس قٲیِم پروردگارن، وۄنۍ یی نہٕ أمِس ماننہٕ کینٛہہ۔ بہٕ اوسُس وُنہِ لۄکٹُے، مےٚ گٔے زن گگر زامن یِم 40 ؤری، 50 ؤری، 60 ؤری۔ اعذر اللہ علیہ من بلغ 60 سنة، یُس 60 منٛز واتناونہٕ آو، أمِس کوٚر عذر قٲیِم ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مےٚ کُن تھٲیزیو وارٕ۔ وہب بن منبہ، وہب بن منبہ، یہِ گوٚو شاگرد، یہِ گوٚو سٹوڈنٹ، یہِ گوٚو طالب علم۔ کٔمۍ سُنٛد؟ ابو ہریرہ سُنٛد۔ کٔمۍ سُنٛد؟ ابو ہریرہ سُنٛد رضی اللہ۔ یہِ ونان اعذر اللہ علیہ، ییٚمِس 20 ؤری عمر تہِ دِژ رۄبن، تٔمِس تہِ کوٚر عذر قٲیِم پروردگارن۔ اللہ اکبر۔ ییٚمِس 20 ؤری عمر دِژٕن، تٔمِس تہِ کوٚر عذر قٲیِم پروردگارن۔ اَڑیو ووٚن 40 سنة، ییٚمِس 40 ؤری تہِ دِتۍ رۄبن، عذر گوٚو قٲیِم، تٔمِس چلہِ نہٕ مےٚ تٔر نہٕ کتھ فکرِ۔ تٔمِس چلہِ نہٕ مےٚ پٔر نہٕ نماز، تٔمِس چلہِ نہٕ بہٕ اوسُس نہٕ باحیا، تٔمِس چلہِ نہٕ مےٚ اوس نہٕ پوٚرمُت قرآن، تٔمِس چلہِ نہٕ مےٚ تٔر نہٕ فکرے عمر کِتھ پٲٹھۍ گُزرے۔ مگر راجح چھُ یِہوٚے 60 سنة، یُس 60 وُہُر آو واتناونہٕ، لقد اعذر اللہ الیہ، لقد اعذر اللہ الیہ۔ تٔمِس تُل عذر، یعنی تٔمِس چھُنہٕ وۄنۍ کٕہٕنۍ تہِ عذر قابلِ قبول۔ اوے ووٚنُس ونن وٲلۍ، دوٚپُن، عمرہم در تباہی یا الہی عفو کر۔ چارے چھُنہٕ امہِ بغٲر وننس۔ رٲمٕژ چھِ چٲنۍ تہِ تہٕ میٲنۍ تہِ۔ دوٚپُن، عمرہم در تباہی یا الہی عفو کر، کر مےٚ حٲصِل روسیاہی یا الہی عفو کر، کر مےٚ حٲصِل روسیاہی یا الہی عفو کر۔ وۄنۍ چھُس ونان پننہِ زندگی ہُنٛد راز۔ دپان چھُس، لور روٗدُس کارِ بدنٕے، زور ور شیطان مےٚ گوم۔ لور روٗدُس کارِ بدنٕے، زورور شیطان مےٚ گوم در گۄناہ گٔے سالہٕ مٲہی، یا الٰہی عفو کر، در گۄناہ گٔے سالہٕ مٲہی، یا الٰہی عفو کر۔ دپان چھُس عمر سورے گۄناہ کٔری کٔری سیاہ موے وۄنۍ چھتیو۔ فِکرے توٚرُم نہٕ۔ اما بہٕ چھُس بُجرس ووتمُت، مگر ییٚلہِ بہٕ نظر چھُس دِوان، اتہِ چھُ دۄہل تہِ غلط، اتہِ چھُ روتل تہِ غلط، اتہِ چھُ زینُن تہِ غلط، اتہِ چھُ مینُن تہِ غلط، اتہِ چھُ وُچھُن تہِ غلط، اتہِ چھُ بوزُن تہِ غلط۔ عمر سورے گۄناہ کٔری کٔری سیاہ موے وۄنۍ چھتیوم، کتھ جوٲنی گٔے تبٲہی، یا الٰہی عفو کر، کتھ جوٲنی گٔے تبٲہی، یا الٰہی عفو کر۔ وۄنۍ ترِہم فِکرِ، نَے پشیمان زانٛہہ بہٕ سپدُس، نَے مےٚ زانٛہہ توبہٕ کوٚرُم، نَے پشیمان زانٛہہ بہٕ سپدُس، نَے مےٚ زانٛہہ توبہٕ کوٚرُم، نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر، نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ وۄنۍ چھِ أسۍ زارٕ پار کر۔ دپان چھِس أسۍ عفو کرنُے ٹوٹھ چھُے ژےٚ، عفو چھُے چونُے ناو، عفو کر میٲنۍ جُرم گۄناہ، یا الٰہی عفو کر، عفو کر میٲنۍ جُرم گۄناہ، یا الٰہی عفو کر۔ از چھُ آلو کران، ومن یعمل سوءا او یظلم نفسہ۔ مہ گژھ نا اُمید، اگر گوٚمُت تہِ چھُے غلط، کوٚرمُتُے چھُتھ ونن والیا غلط، کوٚرمُتُے چھُتھ بوزن والیا غلط، وۄنۍ چھُس یہِ بہٕ آلو کران۔ ومن یعمل سوءا او یظلم نفسہ۔ تیٚلہِ تہِ چھُس یہِ آلو کران سورہ نساء کہِ حوالہٕ، آیت نمبر 110، یِمن تۄہہِ منٛز یچھ کامہِ گٔمژٕ۔ تیٚلہِ سا سٲری ہیٚیِو پننہِ پننہِ جایہِ احتساب پننِس پانس۔ کیٛاہ کیٛاہ چھُ غلط کوٚرمُت؟ غلط چھا گوٚمُت؟ ومن یعمل سوءا او یظلم نفسہ، ییٚمِس تۄہہِ منٛز یچھِ کامہِ گٔمژٕ، ییٚمۍ پننِس نفسس سۭتۍ کوٚرمُت ظُلم، رۄب چھُ دپان، ثم یستغفر اللہ۔ مگر اگر از تہِ آکھ، از کیٛاہ گوٚو؟ از گوٚو 17 شعبان۔ کیٛاہ گوٚو؟ 18ہِم ژاو۔ 18ہِم دۄہس کیٛاہ اوس؟ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، اسہِ چھُ وننہٕ یِوان، ییٚلہِ 17ہِم شعبان چھُ تہٕ وۄنۍ ییٚلہِ ژٕ از تہِ آکھ یتھ جامع مسجد اندر، وۄنۍ چھُ رۄب دپان، ثم یستغفر اللہ۔ پنٕنۍ پنٕنۍ یچھ گۄناہ، پنُن پنُن ظُلم ان چشمن برونٛہہ کُن تہٕ لایُس ناد۔ معٲفی منٛگُس، استغفار کر۔ استغفار کیٛاہ گوٚو؟ استغفار گوٚو رب العالمین سٕنٛدِ دربار زبٲنۍ منٛگٕنۍ معٲفی۔ طلب المغفرت بالدعاء۔ زبٲنۍ ہٕنٛدۍ الفاظ انٕنۍ بٕتھِ، یِتھ پٲٹھۍ انان اوس محمد رسول اللہ صلی اللہ علیہ وسلم، معصوم عن الخطا آسنہٕ باوجود۔ عبداللہ ابن عمر کرن بیان، سٲری پٔرِو رضی اللہ تعالیٰ۔ مجلس ٲس، بہٕ تہِ اوسُس مجلس منٛز۔ مجلس منٛز ٲسۍ نمایندٕ حیثیت تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر بہٕ چھُس کیٖنلی آبزرو کران، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ کڑن زبٲنۍ مبارک۔ مےٚ ییٚلہِ نظرہ دِژ، پیغمبر صلی اللہ علیہ وسلم وُچھ مےٚ مجلس منٛز پران، "رب اغفر لی وتب علی انک انت التواب الرحیم۔" ییٚمِس معنی فکرِ ترِ، کرٛیٚہہ نماز چھُ پھٹنس یِوان۔ "رب اغفر لی وتب علی انک انت التواب الرحیم۔" معنی گوٚو، مغفرت چھُ منگان محمد رسول اللہ صلی اللہ علیہ وسلم، توبہٕ چھُ کران چانہِ دربار محمد رسول اللہ صلی اللہ، انک انت التواب الرحیم۔ ژٕے چھُکھ توبہٕ قبول کرن وول، ژٕے چھُکھ رحم کرن وول۔ مجلس ٲسا أڑِس گنٹس یا گنٹس، دپان بہٕ چھُس گٔنٛزراوان۔ کنا نعد، کنا نعد، بہٕ چھُس گٔنٛزراوان۔ ہتہِ لٹہِ چھِ أکسٕے مجلس منٛز پران، "رب اغفر لی وتب علی انک انت التواب الرحیم۔" أکسٕے مجلس منٛز ہتہِ لٹہِ مغفرت منگان، ہتہِ لٹہِ توبہٕ کران در دربارِ حضرت اللہ۔ توبہٕ کتھ چھُ کرُن؟ ترٛیٚیہِ قٕسمٕکۍ گۄناہ چھِ ژٕ تہٕ بہٕ کران۔ کٔژ قٕسمٕکۍ؟ مےٚ کُن تھٲیزیو یاد۔ اکھ گٔے صغیرہ گۄناہ، أکِس قٕسمس چھِ ونان، بیٚیِس قٕسمس چھِ ونان کبیرہ گۄناہ، بیٚیِس قٕسمس کیٛاہ چھِ ونان؟ بیٚیِس قٕسمس چھِ ونان اکبر الکبائر، اکبر، یہِ لگِوٕ تۄہہِ بکار۔ ترٛیٚیہِ قٕسمٕکۍ گۄناہ چھِ ژےٚ نِش تہٕ مےٚ نِش۔ اکھ گٔے صغیرہ گۄناہ، بیٚیہِ گٔے کبیرہ گۄناہ، بیٚیہِ گٔے اکبر الکبائر، یعنی بڑیو منٛز تہِ بٔڑۍ گۄناہ، بڑیو منٛز تہِ۔ یِم کٔژ چھِ؟ مےٚ کُن تھٲیزیو یاد۔ یِم چھِ ترٛےٚ۔ کٔژ چھِ؟ ییٚلہِ عرض آو کرنہٕ رسول اکرم صلی اللہ علیہ وسلمس، اسہِ ؤنِو حض اکبر الکبائر کیٛاہ گوٚو؟ تِمو فرمووُکھ یورے، "الا انبئکم باکبر الکبائر"، کیٛاہ بہٕ ونہٕ نا تۄہہِ شانگسہٕ کٮ۪ن مسلمانن؟ کیٛاہ بہٕ ونہٕ نا تۄہہِ وترک سٕنٛدۍ مسلمانن؟ کیٛاہ بہٕ ونہٕ نا تۄہہِ نوگام کٮ۪ن مسلمانن؟ کیٛاہ بہٕ ونہٕ نا تۄہہِ چھترگُل کٮ۪ن مسلمانن؟ کیٛاہ بہٕ ونہٕ نا تۄہہِ برارِ آنگنہٕ کٮ۪ن مسلمانن؟ بڑیو منٛز تہِ کم گٔے بٔڑۍ گۄناہ؟ مےٚ کُن تھٲیزیو یاد۔ فرمو گۄڈنیُک گوٚو بڑیو منٛز الاشراک باللہ، شرک کرُن با حضرت، یہِ گوٚو بڑیو منٛز تہِ بوٚڑ گۄناہ۔ دوٚیِم، وعقوق الوالدین، بڑیو منٛز تہِ گوٚو بوٚڑ گۄناہ پننِس مٲلِس ماجہِ ہٕنٛز کرٕنۍ نافرمٲنی، پننِس مٲلِس ماجہِ ہٕنٛز کرٕنۍ۔ ترٛیٚیِم تہِ بوٗزِو، وکان متکئا، راوی کرن بیان، شانہ مبارک ٲسۍ ڈوٚکھ ترٲیِتھ، فجلس، مگر ییٚلہِ ترٛیٚیِم گۄناہ کوٚرُکھ بیان، رسول اکرم صلی اللہ علیہ وسلم بیٖٹھۍ ڈوٚکھ ترٛاونہٕ بغٲر، شانہ مبارک ڈوٚکھ ترٛاونہٕ بغٲر، وکان متکئا فجلس، پس بیٖٹھۍ یِتھ پٲٹھۍ، یعنی ڈوٚکھ ترٛووُکھ نہٕ کینٛہہ۔ فرمووُکھ، الا قول الزور وشهادة الزور، الا قول الزور وشهادة الزور۔ خبردار، اپُز کتھ ونٕنۍ تہٕ اپُز گوٲہی دِنۍ۔ خبردار، اپُز کلام کرُن تہٕ اپُز گوٲہی دِنۍ۔ یہِ فرموو بار بار۔ راوی کرن بیان، أسۍ ٲسۍ ونان، وۄنۍ ژھۄپے کرِ ہے، کر کرِ خاموشی اختیار محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، یِم صغیرہ گۄناہ چھِ، یِم کمہِ سۭتۍ چھُ معاف کران پروردگار؟ مےٚ کُن تھٲیزیو توجہ۔ فرمووُکھ، یِم چھُ کران وضو سۭتۍ، نمازِ سۭتۍ، سبحان اللہ پرنہٕ سۭتۍ، الحمدللہ پرنہٕ سۭتۍ، لا الہ الا اللہ پرنہٕ سۭتۍ معاف پروردگار۔ کیازِ ونناو، من توضأ فاحسن الوضوء، یُس تۄہہِ منٛز وضو کرِ، کیٛاہ کرِ؟ مگر کرِ رُت وضو۔ رُت وضو گوٚو سُنت مطابق۔ اتھٕ پٕٹھراونہٕ وِزِ پرِ بسم اللہ۔ پتہٕ شیرِ کۄلکس، یعنی ٲسس منٛز آب، پتہٕ نستہِ، پتہٕ بٕتھِس، پتہٕ دٔچھنہِ نرِ، پتہٕ کھوورِ نرِ، پتہٕ کلس مسح، پتہٕ دٔچھُن کھۄر ژٕنٮ۪ن تام، پتہٕ کھووُر کھۄر سُنت مطابق۔ فرمووُکھ، من توضأ فأحسن الوضوء خرجت خطاياه من جسده حتى تخرج من تحت أظفاره۔ جسم پٮ۪ٹھ چھُس گۄناہ چھلان پروردگار، دوٗر کران پروردگار۔ وضو کہِ برکت چھُس نمو منٛز تہِ گۄناہ نٮ۪بر کڑان پروردگار۔ وضو سۭتۍ چھِس نمن منٛز یِم گۄناہ چھِس پھسیمٕتۍ آسان، تِم تہِ چھُس نٮ۪بر کڑان ذاتِ پاکہِ حضرت اللہ۔ وقت چھُ تیزی سان گُزران۔ یِم لۄکٕٹۍ گۄناہ چھُ کران، سبحان اللہ پرنہٕ سۭتۍ، الحمدللہ پرنہٕ سۭتۍ، اجتماعس یِنہٕ سۭتۍ، تلاوت کرنہٕ سۭتۍ، ذکر کرنہٕ سۭتۍ، الصلاة الخمس، پانٛژھ وقت نماز پرنہٕ سۭتۍ، والجمعة إلى الجمعة، اکہِ جمعہ پٮ۪ٹھ بیٚیِس جمعہس تام انتظار کرنہٕ سۭتۍ، والرمضان إلى رمضان مكفرات ما بينهن إذا اجتنب الكبائر۔ رمضان چھُ یِنہٕ وول، استقبال کرہوس، دپوس پروردگارا، یہِ سٲرٕے جماعت واتنٲوزن ماہِ رمضانس تام۔ اسہِ دِزِ ماہِ رمضانس استقبال کرنُک توفیق۔ سٲنۍ سحری تہٕ افطاری کٔرزِ قبول، سون قیام اللیل کٔرزِ قبول، سٲنۍ تلاوت کرٕنۍ کٔرزِ قبول، سون صدقات و خیرات کرُن کٔرزِ قبول، سون ذکر و اذکار کرُن کٔرزِ قبول۔ آمین یا رب العالمین۔ اکہِ رمضان پٮ۪ٹھ بیٚیِس رمضانس تام یِم صغیرہ گۄناہ چھِ گژھان، تِم چھِ امہِ ماہِ رمضان کہِ برکت معاف کران پروردگار۔ گٔے صغیرہ گۄناہ معاف۔ وۄنۍ چھِنہ کبیرہ گۄناہ، یِم کمہِ سۭتۍ گژھن معاف؟ فرمو، کبیرہ گۄناہ چھُ رب کران معاف ییٚلہِ بندٕ کرِ توبہٕ۔ کیٛاہ کرِ؟ توبہٕ کیٛاہ گوٚو؟ لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر، أکِس اکھ ٹیٖز کرنہٕ بغٲر، أکِس اکھ پٮ۪ٹھ کریز تھاونہٕ بغٲر، أکِس اکھ تنقید کرنہٕ بغٲر، أکِس اکھ تنقیص کرنہٕ بغٲر۔ ہم سب گناہگار ہیں، اعتراف کرو۔ أسۍ سٲری چھِ گۄناہ گار۔ کل بنی آدم خطاء۔ یہِ وننہٕ بغٲر ییٚمۍ کوٚر غلط، ییٚمۍ کوٚر غلط، ییٚمۍ کوٚر غلط۔ اسہِ ساروٕے چھُ کوٚرمُت غلط۔ مےٚ چھِ گٔمٕتۍ گۄناہ، ژےٚ چھِی گٔمٕتۍ گۄناہ۔ لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِ یِمو ذکر اذکار کیو یِمو الفاظو سۭتۍ معاف کران، وضو تہٕ نمازِ سۭتۍ معاف کران، جمعہ سۭتۍ معاف کران، ماہِ رمضان سۭتۍ معاف کران۔ مگر یِم بٔڑۍ گۄناہ چھِ، شراب، بدکاری، سود خوری، بد اخلاقی، بے حیائی، بے شرمی، اپُز ونُن، اپُز گوٲہی دِنۍ، مٲلِس ماجہِ بُتھ کھیوٚن، شرک کرُن، بدعت کرُن، أکِس اکھ تہمت لگاوٕنۍ، أکِس اکھ الزام تراشی کرٕنۍ، یِم گۄناہ کمہِ سۭتۍ کرِ معاف پروردگار؟ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ امہِ خٲطرٕ کٔرزِ توبہٕ۔ توبہٕ خٲطرٕ چھُنہٕ مےٚ مولوی صٲبس سال کرنٕچ ضروٗرت، بہٕ گرٕ نِنٕچ ضروٗرت۔ وضو کٔرزِ، زٕ رکٲژ نماز پٔرزِ، ییٚلہِ سٲری شۄنٛگِتھ آسن، یکدم تُلزِ پنٕنۍ اتھٕ تھوٚد، زٕ رکٲژ نماز ادا کرنہٕ پتہٕ منٛگزِ سُے دعا یُس موٚنگمُت چھُ سہو گژھنس پٮ۪ٹھ چٲنۍ تہٕ میٲنۍ جدِ امجدن، ییٚمِس ناو چھُ آدم علیہ الصلوۃ۔ دٔپزٮ۪س، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ دٔپزٮ۪س، یہِ وُنۍ پوٚرُتھ انفرٲدی طور یُس پرُن چھُ، انفرٲدی طور، لا الہ الا انت سبحانک انی کنت من الظالمین۔ پٔرزٮ۪س یہِ، یہِ وُنۍ ووٚنمے، رب اغفر لی وتب علی انک انت التواب الرحیم۔ قحط سٲلی گٔے در زمانہٕ موسیٰ علیہ الصلوۃ والسلام۔ یِتھ پٲٹھۍ اَسہِ پٔر نٮ۪ماز، تَتھ چھِ وَنان صلاۃ الاستسقاء۔ ییٚلہِ نہٕ روٗد پیٚیہِ، ییٚلہِ نہٕ شیٖن پیٚیہِ، تیٚلہِ کیٛاہ چھِ کَرٕنۍ؟ نٮ۪ماز پَرٕنۍ، مٲدانَس منٛز نیرُن، کۄکَر ہٮ۪تھ، چاروٲے ہٮ۪تھ، بَچہِ ہٮ۪تھ، بُڈٕ ہٮ۪تھ، پرٛٲنۍ پَلو لٲگِتھ، یہِ پَلو پھِرِتھ کَرُن پیش یِتھ پٲٹھۍ، یِم اَتھٕ یِتھ پٲٹھۍ کَرٕنۍ پیش۔ درٛاو موسیٰ علیہ الصلوۃ والسلام، 1000 نفر ہٮ۪تھ نہٕ، 40,000 نفر۔ کۭتیٛاہ؟ 40,000۔ موسیٰ علیہ السلام گوٚو کلیم اللہ۔ أمۍ ییٚلہِ دعا کوٚر، اللہم اسقنا غیثا مغیثا، اللہم اسقنا غیثا مغیثا۔ اورٕ آیہِ آواز، اورٕ آیہِ وحی۔ 40,000 منٛز چھُے اکھ گۄناہ گار۔ 40,000 منٛز چھُے۔ از اگر بہٕ نظرا دِمہٕ، از چھُس بہٕ مولوی تہِ گۄناہ گار، مقتدی تہِ گۄناہ گار۔ یہِ 40,000 منٛز اکھ گۄناہ گار، یہِ کڑُن نٮ۪بر تہٕ بٲرِش کری نٲزِل پروردگار۔ موسیٰ علیہ السلامن پوٚر واز، میون واز بوزن والیو، 40,000 منٛز چھُ أکۍ کٔرمٕژ رۄب سٕنٛز نافرمٲنی، سُہ نِیِن نٮ۪بر، سُہ کٔرِن اعتراف۔ یہِ گۄناہ گار تہِ چھُ میٲنۍ پٲٹھۍ أتھۍ مجموعہس اندر۔ یِتھ پٲٹھۍ مےٚ پیٚیہِ پنٕنۍ گۄناہ یاد، ژےٚ پیٚیی پنٕنۍ گۄناہ یاد۔ عرشہِ والہِ، أسۍ ہے کھجل کار گژھو، اگر ژےٚ بغٲر بیٚیہِ کٲنٛسہِ ونو۔ کیازِ راز گویم بخلق خوار شوم۔ سعدی کِنہٕ جامی چھُس ونان، تِم چھُس راز گویم بخلق خوار شوم، با تو گویم بہ زر گوار شوم۔ عرشہِ والہِ اگر پنٕنۍ راز تراو چانٮ۪ن بندن نِش، بہٕ گژھٕ کھجل تہٕ خوار۔ مگر بہٕ چھُے ژےٚ رازدارس نِش منٛگان۔ أمۍ تہِ ووٚنُس، دوٚپنس، وُنیُک تام کوٚرُم توبہٕ اَپُز، مگر عرشہِ والہِ، اگر بہٕ از 40,000 منٛز نٮ۪بر نیرے، بہٕ کِتھ پٲٹھۍ کرٕ زندگی بسر؟ بہٕ گژھٕ رسوا، بہٕ گژھٕ کھجل خوار۔ وُنیُک تام اوسُم نہٕ کوٚرمُت توبہ نصوحا، مگر از چھُس یہِ وعدٕ کران، صلاۃ الاستسقاء پرنہٕ وِزِ از کوٚر مےٚ پوٚز توبہٕ چانہِ دربار۔ از کوٚر مےٚ پوٚز توبہٕ۔ أسۍ تہِ ونہوس، کٔرِو وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ چارے چھُس نہٕ وننس۔ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ گۄناہ چھی مےٚ واریاہ، مگر کٔمۍ چیٖزن کوٚرُس وننہٕ خٲطرٕ تیار؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روٗح در بدن ژام۔ ندا کیٛاہ؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روٗح در بدن ژام۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ یوت نہ جدا در دل گیم یِم، ژےٚ چھُے معلوم کم چھِم۔ کٲنٛسہِ مول، کٲنٛسہِ موج، کٲنٛسہِ بوے، کٲنٛسہِ اولاد، کٲنٛسہِ بیٚنہِ، کٲنٛسہِ بیٚیہِ کانٛہہ رشتہٕ دار، کٲنٛسہِ یار، کٲنٛسہِ دوست، کٲنٛسہِ جگر۔ دپُس جدا در دل گیم یِم، ژےٚ چھُے معلوم کم چھِم۔ برحمت پانہٕ دِکھ تار، مےٚ بخشُم یا الہی۔ برحمت پانہٕ دِکھ تار، مےٚ بخشُم یا الٰہی۔ 40,000 منٛز میٲنۍ پٲٹھۍ گۄناہ گارا۔ یہِ چھُس أنٛدرٕے ونان، از کوٚر مےٚ پوٚز توبہٕ۔ اوٚبُر کھوٚت، بٲرِش برسے، موسیٰ علیہ السلام ییٚمۍ ہم کلام سپُد، عرشہِ والہِ تٔمۍ نے کوٚر اعترافٕے، ژےٚ برسٲوٕتھ بٲرِش۔ اتھ چھُ ووٚنمُت فارسی نعت خوانن، رحمتِ حق تعالیٰ، رحمتِ حق تعالیٰ بہانہ میں تراشی۔ رحمتِ حق تعالیٰ بہانہ میں تراشی۔ رۄب سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ تُلکھ نا وٕنکیٚس اتھٕ تھوٚد؟ دپہس نا، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ مےٚ اوس یہِ بندٕ بچاوُن از نارِ جہنم۔ ربن أنۍ پنٕنۍ رحمت غٲلب۔ موسیٰ علیہ السلامس دوٚپُن، أمِس دپ نٮ۪بر نیر۔ موسیٰ علیہ السلام چھُ دپان، وۄنۍ ییٚلہِ توبہٕ تہِ کوٚرتھس قبوٗل، کرکھ نا مےٚ پٮ۪ٹھ عنایت، مےٚ ہایہِ ہن یہِ کُس خۄش بختا، ییٚمِس مہربان گوٚو پروردگار، ییٚمِس توبہٕ کوٚر قبوٗل پروردگارن، مےٚ ہایہِ ہن نا۔ موسیٰ، مےٚ نے تمہِ ساتہٕ کوٚر رسوا ییٚلہِ نافرمٲنی اوس کران۔ ازے فرما بردار، از کتہِ ہاون پننِس مخلوقس کُس اوس 40 ؤرین نافرمان؟ از کتہِ ہاون؟ ادٕ چھُکھ ژٕ کلیم اللہ، مگر ژےٚ نِش تہِ تھایہِ یہِ رازس منٛز ذاتِ پاکہِ حضرت اللہ۔ توبوا الی اللہ توبۃ۔ ؤنِو یِیو، برارِ آنگنہٕ کیو مسلمانو، ہتا ادٕ چھُ شرک گوٚمُت، ادٕ چھُ بدعت گوٚمُت، ادٕ چھُ شراب چوٚمُت وُنیُک تام۔ بدترین خطیب گوٚو سُہ یُس مایوس کرِ گۄناہ گارس۔ بدترین واعظ گوٚو سُہ یُس مایوس کرِ عیب دارس۔ بدترین مقرر گوٚو سُہ یُس مایوس کرِ گۄناہ گارس۔ مایوسی نہ۔ قل یا عبادی الذین اسرفوا علی انفسہم۔ سورۃ الزمر۔ ون تِمن یِمو پننِس نفسس سۭتۍ چھِ زیادتی کٔرمٕژ۔ بہٕ چھُس نہٕ ظُلم کران، یِمو کوٚر پانے پننٮ۪ن پانن پٮ۪ٹھ ظُلم۔ ہتا میانہِ بایا شراب چنہٕ والیا، ہتا میانہِ بایا چٹہٕ کرن والیا، ہتا میانہِ بایا انجیکشن کرن والیا۔ ایڈمنسٹریشن تہِ کۭتِس واتہِ؟ ہتا یور سون پولیس ڈپارٹمنٹ کۭتِس واتہِ؟ کمن گلین پھیرن، کمن کوچن پھیرن؟ مبارک ایڈمنسٹریشنس، یِمو اتھ متعلق سخت قوانین کٔرۍ نافذ۔ مبارک سانٮ۪ن امیجیٹ باسن، مبارک سانٮ۪ن تِمن آفیسرن، یِم امہِ خٲطرٕ سٮ۪ٹھاہ سنجیدٕ۔ مبارک تِہنٛزِ نوکری، مبارک تِہنٛدِس پروفیشنس۔ اکھ اگر بچٲیہُن، خیر لک من حمر النعم۔ اگر اکھ انِہُن واپس نصیحت کرنہٕ سۭتۍ، وارٕ وارٕ ایڈوائس کرنہٕ سۭتۍ، سۄرُکھ ووٗنٛٹو کھۄتہٕ بہترین مال کوٚروٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ان آنکھوں نے ایسے آفیسر بھی دیکھے جو اپنے بچوں سے زیادہ ان سے پیار کرتے ہیں۔ یِم شرٲبۍ چھِ آسان، پتہٕ کِتھ پٲٹھۍ چھِکھ سمجھاوان، پتہٕ کِتھ پٲٹھۍ چھِکھ موٹیویشن دِوان، مبارک تِہنٛدِس سمجھاونس۔ یہِ چھَنہٕ صرف واعظ خانسٕے یوت ذمہٕ دٲری، یہِ چھَنہٕ صرف ناظمِ تبلیغس تہٕ ناظمِ تحصیل سٕے یوت ذمہٕ دٲری، یہِ چھِ انڈیویجول ڈیوٹی، انڈیویجول ریسپانسبلٹی، یہِ چھِ کلیکٹیو ریسپانسبلٹی۔ معاشرٕ گوٚو تباہ۔ یِم سول سوسائٹی چھِ، یۄس اوقاف کمیٹی چھِ، مسجد کمیٹی چھِ، مبارک تِمن، یِم پننِس گامس نظر تھٲیِتھ، پننِس محلس نظر تھٲیِتھ، سٲنۍ کوٗر ما گٔے ٹریک نِش ڈیویٹ، سون نیٚچوٗ ما، سون محلہٕ ما گوٚو تبٲہی ہٕنٛدِس دہانس پٮ۪ٹھ کھڑا، نظر تھٲیِو۔ یہِ مہٕ ؤنِو، یہِ چھُ غلام محمدُن نیٚچوٗ، میون نیٚچوٗ چھُ بٔچِتھ۔ نہ، یہ جو گھر جل رہا ہے، کہیں آپ ہی کا گھر تو نہیں ہے؟ کہیں آپ ہی کا گھر تو نہیں ہے؟ كل مولود يولد على الفطرة فأبواه يهودانه أو ينصرانه أو يمجسانه۔ پرٛٮ۪تھ کانٛہہ زٮ۪نہٕ وول چھُ زٮ۪وان اسلامس پٮ۪ٹھ، پتہٕ چھُ تٔمِس امپیکٹ کران معاشرٕ، گریُک ماحول، سماجُک ماحول، یہِ چھُ تٔمِس اثر کران۔ از اگر غلام محمدُن نیٚچو چھُ، عبدالرحمان بوٗزِن خۄش فہمی منٛز میون نیٚچو ہیٚکہِ نہٕ چٮ۪تھ۔ مشتاق احمد بوٗزِن خۄش فہمی منٛز میون نیٚچو ہیٚکہِ نہٕ چٮ۪تھ۔ یہِ چھُ زہر۔ زہر چھُ پھٔہلان، وایرس چھُ پھٔہلان، طاعون چھُ پھٔہلان۔ طاعونس چھُ وایرس، تتھ کوٚرُکھ علاج، مگر شرابس چھُنہٕ، زہرس چھُنہٕ، بدکٲری چھُنہٕ۔ Online gambling, online gambling. آپ کو لگتا ہے کہ میرا بچہ سلیبس کور کر رہا ہے، اس نے وہ سلیبس کور کیا کہ آپ کی تمام پراپرٹی گروی ہونے والی ہے۔ آن لائن گیملنگ کے ذریعے آپ کا بچہ 30 لاکھ ڈیفیٹ میں نظر آتا ہے۔ 30 لچھ چھُ سُہ ہاران آن لائن گیمبلنگ منٛز۔ وٕچھ اجتماع کیٛاہ چھُ۔ اگر آن لائن گیمبلنگ وٲلِس پتہ آسہِ ہے، کیٛاہ آسہِ پتہ؟ فرمووُکھ، یُس اکھ گیم گِنٛدِ زارٕچ، اکھ گیم، ییٖتِس کالس زار چھُ گِنٛدان، مسلم شریفُک حدیث، تیٖتِس کالس چھُ زن سورٕ سٕنٛدِس مازس منٛز اتھٕ آسان تٔمۍ سُنٛد یا سورٕ سٕنٛدِس خوٗنس منٛز۔ زن چھُ سورٕ سٕنٛدِس خوٗنس منٛز اتھٕ آسان، زن چھُ سورٕ سٕنٛدِس مازس منٛز آسان اتھٕ بٔرٲوِتھ۔ یوٚتام زار چھُ، ؤلِو یِیِو واپس۔ زار چھُو گِنٛدمُت، شراب چھُو چوٚمُت، توبوا الی اللہ توبۃ۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام، اکھ واقعہ بوزناو بہٕ۔ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ پٲٹھۍ اوسمُت گۄناہ گار، چٲنۍ پٲٹھۍ نہٕ، میٲنۍ پٲٹھۍ۔ ناو اوسُس ماعز بن مالک۔ کیٛاہ اوسُس ناو؟ ماعز بن مالک۔ دپان، ییٚلہِ یہِ ووت، جاء الی النبی صلی اللہ علیہ وسلم، فقال یا رسول اللہ صلی اللہ علیہ وسلم، طہرنی، مےٚ کر حض پاک، گۄناہ حض گوم، پاک کرُم حض یا رسول اللہ۔ فقال ویحک، ارجع فاستغفر اللہ وتب الیہ۔ وارٕ تھٲوزیو غور۔ فرموس، ویحک اللہ۔ دوٚپنس، تبٲہی چانہِ خٲطرٕ۔ مو کر گۄنہُک اعتراف مےٚ نِش۔ ارجع فاستغفر اللہ وتب الیہ۔ واپس نیر، معٲفی منٛگُس تہٕ توبہٕ کر۔ یہِ درٛاو۔ ییٚلہِ یہِ درٛاو، فرجع غیر بعید، کمٕے وقت گوٚو، یہِ آو گۄناہ گار واپس۔ ثم جاء فقال یا رسول اللہ صلی اللہ علیہ وسلم، طہرنی، دوٚیمہِ لٹہِ آو۔ دوٚپُن، مےٚ کر حض پاک۔ فرموس، ویحک، ارجع فاستغفر اللہ وتب الیہ۔ واپس نیر، معٲفی منٛگُس، توبہٕ کر ژوٗرِ پٲٹھۍ۔ دوٚیمہِ لٹہِ تہِ۔ مگر یہِ آو ترٛیٚیمہِ لٹہِ تہِ۔ طہرنی، مےٚ کر حض پاک۔ بیٚیہِ ووٚنہس، ویحک، ارجع فاستغفر اللہ وتب الیہ۔ مگر یہِ آو ژوٗرمہِ لٹہِ۔ حتی اذا كانت الرابعة، یہِ آو ژوٗرمہِ لٹہِ۔ أمِس اوس خیال کہِ ٲخرتس منٛز کیٛاہ بنہِ۔ أمِس اوس نہٕ چٲنۍ تہٕ میٲنۍ پٲٹھۍ آخرت گوٚمُت مشرب۔ أمۍ دوٚپ، آخرتس منٛز کیٛاہ بنہِ؟ کیٛازِ یوم تبلی السرائر، تتہِ نیرن سارے راز، سارے راز نیرن۔ بہٕ کیٛاہ کرٕ تمہِ ساتہٕ؟ اللہ اکبر۔ میانیو عزیزو، ییٚلہِ یہِ ژوٗرمہِ لٹہِ تہِ آو، فرمونس، فیما اطہرک، بہٕ کمہِ نِش کرتھ ژٕ پاک؟ ژےٚ کیٛاہ گۄناہ چھُے گوٚمُت؟ فقال من الزنا، مےٚ حض گٔے بدکٲری یا رسول اللہ صلی اللہ علیہ وسلم۔ فسأل رسول اللہ صلی اللہ علیہ وسلم، سوال کوٚر رسول اللہ صلی اللہ علیہ وسلم، ابہ جنون، ہتا یہِ ما پاگل یُس یہِ اورے یِوان دپان مےٚ کٔرِو پاک؟ تلہ یہِ وٕچھِو، معلوم کٔرِو، یہِ ما پاگل؟ فأخبر أنه ليس بمجنون۔ رسول اللہ صلی اللہ علیہ وسلم آیہِ شیٚش وننہٕ، یہِ نہ حض چھُ پاگل یا رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 1۔ فقال أشرب خمرا، أمۍ ما چوٚمُت شراب؟ یہِ ما اوے ونان مےٚ کٔرِو پاک؟ أمِس ما ہوش و حواس رٲمٕتۍ؟ فقام رجل، شخص گوٚو کھڑا، دوٚپُن، بہٕ حض ہٮ۪مس مُشُک۔ ییٚلہِ أمِس ٲسس نزدیٖک گوٚو، فلم یجد منہ ریح خمر، أمۍ لوٚب نہٕ أمِس نِش شرابٕچ بدبو۔ فقال رسول اللہ صلی اللہ علیہ وسلم، ازنیت، پزے چھتھا ژےٚ بدکٲری کٔرمٕژ؟ فقال نعم، اہن حض، گوم حض اتُر یا رسول اللہ، گوم حض گۄناہ یا رسول اللہ صلی اللہ علیہ وسلم۔ فامر به فرجم۔ رسول اللہ صلی اللہ علیہ وسلم دیُت حکم، فرمووُکھ، کٔرِہُن یہِ رجم۔ ترٛووُکھ یہِ کھۄڈس، لایہس کنہِ، موٗد یہِ کنہِ لایہِ لایہِ، رجم کران کران۔ فکان الناس فیہ فرقتین۔ یہِ گُزریو تہٕ لُکھ گٔے دۄن جمٲژن منٛز۔ اکھ جماعت چھِ سۄ قائل یقول لقد ہلک، لقد احاطت به خطیئته۔ اکھ جماعت گٔے یِمو منٛز، یِمو دوٚپ، یہِ گوٚو ہلاک، أمِس کوٚر یِمو پننیو خطاو گیراو۔ اکھ جماعت چھِ ونان، یہِ گوٚو ہلاک، یہِ مۄکلیو، یہِ ہیٚکہِ نہٕ وۄنۍ بٔچِتھ۔ بیٛاکھ جماعت، وقائل یقول ما توبة افضل من توبة ماعز ابن مالک۔ بیٛاکھ جماعت ؤژھٕکھ، نہ نہ، یہِ گوٚو نہٕ ہلاک، أمِس ہیوٗ توبَے چھُنہٕ کٲنٛسہِ کوٚرمُت۔ أمِس دَپیٛاکھ، ژٕ کر لوٚتۍ پٲٹھۍ رۄبَس معٲفی، بیٚیہِ کر توبہٕ رۄب سٕنٛدِ دربار۔ مگر یہِ آو بار بار اورَے، دوٚپُن، مےٚ کٔرِو پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کوٚر سٮ۪ٹھاہ افضل توبہٕ، سٮ۪ٹھاہ اعلیٰ توبہٕ۔ یِم چھِ پانہٕ ؤنۍ دۄن حصن منٛز، زٕ دۄہ یا ترٛےٚ دۄہ گُزرے، یِمن کُن آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلام کرہکھ، فرموکھ، استغفروا لماعز ابن مالک، معٲفی منٛگِو پننِس بٲے سٕنٛدِ خٲطرٕ، ییٚمِس ناو ماعز ابن مالک، ماعز ابن مالک۔ یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمِس کوٚر حض مغفرت پروردگارن، کوٚرنس حض مغفرت۔ وٕچھ کیٛاہ فرمو رسول اکرم صلی اللہ علیہ وسلم، لقد تاب توبة لو قسمت بین امة لوسعتهم۔ الفاظ تھٲیِو یاد۔ فرموو، لقد تاب توبة لو قسمت بین امة لوسعتهم۔ ماعز بن مالکن کوٚر سُہ توبہ، اگر أکِس اُمتس بٲگراوو، سارنٕے کرِ معاف پروردگار۔ اگر اُمتس گُنٛزراوو یہِ توبہٕ، بٲگراوو یہِ توبہٕ، سارنٕے بڑِ جمٲژ ہٕنٛدٮ۪ن گۄناہ گارن کرِ معاف ذاتِ پاکہِ حضرت اللہ۔ مسلمانو، اجتماع چھُ امے خٲطرٕ، أسۍ آیہِ توبہٕ کرنہِ، أسۍ آیہِ معٲفی منٛگنہِ۔ رۄب فرماوان، بہٕ کرٕ ترجمہٕ یوت بیان۔ توبوا الی اللہ توبة نصوحا، پوٚز توبہٕ کٔرِو۔ ماہِ رمضان آو، ماہِ رمضانس منٛز تہِ مٔنٛگِو معٲفی، ماہِ رمضان برونٛٹھ تہِ مٔنٛگِو معٲفی۔ ییٚلہِ تُہۍ پوٚز توبہٕ کٔرِو، آیندٕ ترٛاوو نہٕ نٮ۪ماز کینٛہہ، آیندٕ گژھو نہٕ شرابس نزدیٖک کینٛہہ، آیندٕ گژھو نہٕ زارس نزدیٖک کینٛہہ، آیندٕ گژھو نہٕ بے حیٲیی نزدیٖک کینٛہہ، بے شرمی نزدیٖک کینٛہہ، تیٚلہِ تھٲیِو اُمید، عسى ربكم ان يكفر عنكم سيئاتكم، یِم تہِ بُرٲیی گٔمژٕ چھو، تِم کَرِوٕ نامۂ اعمال منٛز دوٗر ذاتِ پاکہِ حضرت اللہ۔ صرف کَرِوٕ نہٕ دوٗرٕے یوت، ويدخلكم جنات تجري، بیٚیہِ کَرِوٕ رۄب تِمن جناتن منٛز دٲخل، تحتها الانہار، یِمو تٔلۍ تٔلۍ کیٛاہ چھِ پکان؟ نہر۔ یوم لا یخزی اللہ النبی والذین آمنوا معہ، ییٚمہِ دۄہ نہٕ پننِس نبی صلی اللہ علیہ وسلمس کمزور کرِ پروردگار، نہ کرِ تِمن یِم تٔمِس سۭتۍ ٲسۍ با ایمان، بلکہ کیٛاہ کرِ؟ نورہم یسعی بین ایدیہم و بایمانہم، گاش دِیکھ پروردگار دٔچھِنۍ کِنۍ تہٕ برونٛٹھ کِنۍ، یقولون، تِم کرن گاش وٕچھِتھ رۄبس زارٕ پار، ربنا اتمم لنا نورنا واغفر لنا انک علی کل شیء قدیر۔ تِم کرن زارٕ پار، رۄبا یہِ گاش پوشنٲوزِ برابر، یوٚتام أسۍ جنتس منٛز دٲخل گژھو۔ گژھو، بیٚیہِ کٔرۍ زِ سانٮ۪ن گۄناہن مغفرت۔ ژٕے چھُکھ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قۄدرت تھاون وول۔ رۄبا، از کر یتھ جمٲژ تہِ مغفرت، ونن والٮ۪ن مغفرت، بوزن والٮ۪ن مغفرت، مےٚ تہٕ حاضریٖنن ہٕنٛدۍ جٲیز حاجات کر روا، ییٚتہِ کٮ۪ن بیمارن کر شفا۔ پروردگارا، مجلس ہٕنٛدٮ۪ن بیمارن شفا، یِمو بہٕ ذمہٕ دار ٹھہرومُت۔ اڑٮ۪ن چھِ بچی بے اولاد، اڑٮ۪ن چھِ بچہِ بے اولاد، اڑٮ۪ن چھِ روحٲنی بیمارِ، اڑٮ۪ن چھِ جسمٲنی بیمارِ۔ پروردگارا، یِمن سارنٕے کر یتھ دُنیاہس اندر یِم سارے بیمارِ دوٗر۔ پروردگارا، بے اولادن کر اولاد صالح عطا، یِم گُزریمٕتۍ تِمن کر مغفرت۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن ارواحن کر مغفرت، مومنن کر مغفرت، مومناتن کر مغفرت۔ پروردگارا، مےٚ تہٕ حاضریٖنن ہٕنٛدۍ جٲیز حاجات کر، سٲنۍ ہم تہٕ غم کر دوٗر۔ اسہِ واتناو ماہِ رمضانس تام، سانہِ لغزش کر معاف، سٲنۍ کبیرہ گۄناہ کر معاف، صغیرہ گۄناہ کر معاف، دٲنِستہٕ گۄناہ کر معاف۔ پروردگارا، یِمن ہٕنٛدِ خٲطرٕ أسۍ حُکم کرنہٕ آمُت، بشیر احمد نیایکو، یِہنٛدِ خٲطرٕ دعایہِ مغفرت کرُس لرِ لرِ جنت عطا۔ سانٮ۪ن والدینن سان، تُہنٛدٮ۪ن والدینن سان، سانٮ۪ن احباب و اقاربن سان، تُہنٛدٮ۪ن احباب و اقاربن سان۔ ناہیدہ نذیر براسے 100 رۄپیہ باپتھ دعایہِ شفا اولاد صالح۔ پروردگارا، کرُس شفایہِ کاملہ عطا، کرُس شفایہِ عاجلہ عطا۔ پروردگارا، یہِ مجلس کرُن پننہِ دربار قبول، یہِ اسہِ مۄنگ تہِ کر پننہِ دربار قبول، یہِ رُت منٛگُن مشرب گوٚو تہِ کر پانے عطا۔ یہِ اجتماع آرگنائز کرنس منٛز یِمو عرفان صٲبس سان، باقیو صدر محترمن، باقی ممبران کرامو، امام محترمن، ییٚتہِ کیو نمازیو، ییٚتہِ کیو مسلمانو بلا لحاظ مسلک و جماعت، تُہنٛدِس اخوتس سلام، تُہنٛدِس ایثارس سلام، تُہنٛزِ برادری سلام، تُہنٛدِس یتھ رٕژرس سلام، تُہنٛزِ دیندٲری سلام۔ اللہ تعالیٰ کٔرنو امیُک خیر دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ دینو اللہ تعالیٰ دُنیاہس منٛز تہِ عزتُک دستار، آخرتس اندر تہِ وقارُک دستار۔ ہٲینو اولادن ہُنٛد بہار، ہٲینو پننٮ۪ن زُرٮ۪ن ہُنٛد بہار۔ دینو رب غمو تہٕ ہمو نِش نجات یتھ جماعتس سان، سانٮ۪ن اولادن سان۔ پروردگارا، طالب علم کامیاب، طلباء کامیاب، طالبات کامیاب۔ پروردگارا، قرض دارن ہٕنٛدِس قرضس نکھُر۔ پروردگارا، نرِ مزورن یٲری، تاجر پیشن یٲری، ملازم پیشن یٲری۔ پروردگارا، عیال بارن یٲری۔ پروردگارا، پٔرِتھ لیکھِتھ یِم بے روزگار، تِمن کر رُت روزگار عطا، حلال روزی کرُکھ عطا۔ پروردگارا، روزدارن کر تمام روزی منٛز برکت عطا۔ پروردگارا، یِم وٕنکیٚنس پٔرِتھ لیکھِتھ بے روزگار، تِمن کر حلال روزی عطا۔ پروردگارا، تاجر پیشن کر برکت، ملازم پیشن کر برکت۔ پروردگارا، زمیندارن کر برکت۔ پروردگارا، نانگارن کر برکت، نرِ مزورن کر برکت۔ پروردگارا، یِم جوان یتھ مجلس اندر، یِہنٛدۍ حاجات روا، بزرگن ہٕنٛدۍ حاجات روا، ماجن کورٮ۪ن ہٕنٛدۍ حاجات روا۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر۔ سانہِ وِرگٔمژِ نایہِ دِ تار، سانہِ وِرگٔمژِ نایہِ دِ تار، سانہِ وِرگٔمژِ نایہِ دِ تار۔ پروردگارا، سٲنِس نارس گُلزار، سٲنِس نارس گُلزار۔ پروردگارا، ناظم تبلیغ الطاف صٲب چھِ منٛزٕ روزان بیمار، یِمن کر شفا۔ امہِ بغٲر یِم باقٕے بیمار، تِمن کر شفا۔ یتھ تحصیلس چمکاون والٮ۪ن ہٕنٛدۍ گرٕ چمکاو، یِہٕنٛز ذات چمکاو۔ پروردگارا، یِمن سادن والٮ۪ن ہٕنٛدۍ گرٕ کر آباد، تِہنٛدۍ اتھٕ کر آباد، تِہنٛز نرِ کر آباد، تِہُنٛد زینُن کر آباد، تِہُنٛد مینُن کر آباد، تِہُنٛد تولُن کر آباد۔ پروردگارا، سارنٕے ہٕنٛدٮ۪ن تمام اولادن کر ہدایت، میانٮ۪ن اولادن ہدایت، تُہنٛدٮ۪ن اولادن ہدایت، اسہِ سارنٕے ہٕنٛدٮ۪ن کبیرہ گۄناہن مغفرت، صغیرہ گۄناہن مغفرت۔ پروردگارا، اسہِ سارنٕے کر سکرات الموت آسان، پتِم گھڑی کر سہل تہٕ آسان، پتِم لمحات کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔